پیش کرنہٕ جایَن پٮ۪ٹھ۔ اور باقٕے یُس عوام چھُ، سُہ بیٚیہِ اطمینان سان بیٚیہِ جلسہٕ پتہٕ کرو أسۍ بیٚیہِ گٮ۪وُن شروٗع اِنشاءاللہ۔ ییٚتہِ چھُ اَسہِ عبدالخالق صٲبی تہٕ تِم کرن تِلاوتِ کلام پاک، یِم بلاک بلڈنگ عیدگاہ کانچن جی، حاجی صٲب۔ جتنے لوگ اس وقت ہمارے ساتھ جڑے ہیں، چینل کو سبسکرائب ضرور کرنا۔ آپ لوگوں کو میں پوری ویژولز یہاں پر دکھانے کی کوشش کروں گا، ناظرین کرام۔ تُہۍ بِہِو اطمینان سان، باقٕے یُس گٮ۪وُن چھُ، سُہ چھُ اَمہِ برٛونٛہہ اِنشاءاللہ کنٹِنیوٗ۔ اَمہِ پتہٕ چھُ برابر 2 گٲنٛٹن گٮ۪وُن حظ اِنشاءاللہ۔ بہٕ دِمہٕ نعرٕ زٕ، تِمن دِن بھرپوٗر جواب، مہربٲنی کٔرِتھ۔ آج جموں اینڈ کشمیر نیشنل کانفرنس، آج جموں اینڈ کشمیر نیشنل کانفرنس، جس کشمیر سے خون سے سینچا، جس کشمیر سے خون سے سینچا، یہ کشمیر ہمارا ہے۔ صوفی صٲب۔ مرج البحرين يلتقيان، بينهما برزخ لا يبغيان، فبأي آلاء ربكما تكذبان؟ يخرج منهما اللؤلؤ والمرجان، فبأي آلاء ربكما تكذبان؟ وله الجوار المنشآت في البحر كالأعلام، فبأي آلاء ربكما تكذبان؟ كل من عليها فان، ويبقى ربك ذو الجلال والإكرام، فبأي آلاء ربكما تكذبان؟ سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. ربنا پالپورہ سرینگر میں موجود ہیں۔ پالپورہ سرینگر میں اس وقت ہم موجود ہیں۔ ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار۔ پروردگارا، اَسہِ پَرِ یِم سورہ الرحمنٕکۍ آیات کریمہ۔ پروردگارا، ییٚمیُک ثواب واتناو یِمن سارنٕے ییٚتہِ، یِم دٔچھِنۍ چھِ، کھووُر چھِ، باغس منٛز چھِ۔ پروردگارا، یِمن مٲلِس ماجہِ کر مغفرت۔ پروردگارا، اَسہِ تہِ جعفر صٲبس کامیٲبی عطا اور یِمن زومن تہِ کامیٲبی عطا۔ وآخر دعواهم أن الحمد لله رب العالمين۔ صوفی صٲبُن چھِ أسۍ بڑٕ مشکوٗر کہِ یِمو نوٲزۍ أسۍ تِلاوتِ کلام پاک سان۔ وۄنۍ چھِ أسۍ دِوان دعوت، ییٚتٮ۪تھ بوزو أسۍ نعتِ شریٖف۔ اَسہِ گژھِ اَمہِ سۭتۍ دِل بڑٕ منور انشاءاللہ الرحمن، چوٗنٛکہِ اللہ تعالیٰ چھُ بڑٕ محبوٗب پننِس عاشقہٕ سُنٛد۔ تہٕ أسۍ دِمو دعوت تواب صٲبس کہِ یِم کرن نعتِ شریٖف پیش۔ تواب صٲب۔ اس وقت ہم پالپورہ سرینگر میں موجود ہیں۔ ناظرین کرام، کچھ لوگ یہی کہہ رہے ہیں، آپ کہاں پہ ہو؟ ہم اس وقت پالپورہ سرینگر میں موجود ہیں۔ یہاں پہ ایک کانفرنس چل رہی ہے عمر عبداللہ کی جانب سے۔ والسلام۔ وۄنۍ چھِ أسۍ دِوان دعوت ییٚتہِ چھِ شاہیٖنہ جی، ڈسٹرکٹ پریزیڈنٹ کانگریس، یِم کرن پننٮ۪ن خیالن ہٕنٛز اَسہِ نوازن پننٮ۪ن خیالو سۭتۍ۔ شاہیٖنہ جی۔ اچھا، ڈسٹرکٹ پریزیڈنٹ ونان مےٚ گٔے غلطی، شاہیٖنہ جی ٲس کانگریس، یِم کرن پننٮ۪ن خیالن اظہار۔ انچارج سرینگر چھِ اَسہِ حظ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ آپ کے دل عزیز لیڈر، کانسٹیچوئنسی انچارج جناب مبارک سر، ڈسٹرکٹ پریزیڈنٹ سرینگر پیر آفاق صٲب، پروونشل انچارج صبیہ جی، کانگریسُک ڈسٹرکٹ پریزیڈنٹ امتیاز صٲب، شمیمہ، مہیلا پریزیڈنٹ شمیمہ جی، بیٚیہِ مبارک صٲبُن فرزند یونس صٲب۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ منزل سے بڑھ کر منزل تلاش کر، مل جائے تجھ کو دریا تو سمندر تلاش کر۔ أسۍ آیہِ یوٚتَتھ وٕنکیٚس، سٲنۍ بُزرگ، سانہِ ماجہِ، سٲنۍ جوان۔ تۄہہِ چھو پتہ، 70 ؤری گٔے أسۍ ووٹ ترٛاوان۔ آز چھَنہٕ نٔو کَتھ کینٛہہ کہِ اَسہِ چھِ ووٹِنٛگ کَرٕنۍ، مگر نٔو کَتھ چھِ أزِچ ووٹِنٛگ ہٕنٛز۔ پوٗرٕ ہندوستان چھُ وٕنکیٚس کٔشیٖرِ ہٕنٛدٮ۪ن ووٹرَن پٮ۪ٹھ نظر تھٲوِتھ کہِ اما کیٛاہ سا کَرِ آز کٔشیٖرِ ہُنٛد ووٹر فٲصلہٕ؟ کیٛاہ أزِکۍ ووٹ چھا سڑکہٕ بناونہٕ خٲطرٕ؟ کیٛاہ أزِکۍ ووٹ چھا ڈرین بناونہٕ خٲطرٕ؟ أزِکۍ ووٹ چھا نوکری لبنہٕ خٲطرٕ؟ أزِکۍ ووٹ چھا سٹیڈیم بناونہٕ خٲطرٕ؟ میانیو ماجیو، بیٚنیو، اولاد چھِ مےٚ ییٚتٮ۪تھ، بُزرگ چھِ مےٚ ییٚتٮ۪تھ۔ أزیُک ووٹ چھُ اَسہِ نٔوٕے تقدیٖر پٲدٕ کرنہٕ خٲطرٕ ترٛاوُن، نٔوٕے منزل حٲصِل پٲدٕ کرنہٕ خٲطرٕ ترٛاوُن۔ أزکِس ووٹس چھُ میانہِ ماجہِ ہُنٛد عزت، میانہِ بیٚنہِ ہُنٛد سکارفُک عزت، میٲنِس نوجوان سُنٛد مستقبلُک عزت، میٲنِس بُزرگہٕ سُنٛد تَمہِ دستارُک عزت۔ آز چھُ ووٹ ترٛاوُن اَسہِ بُزرگ سُنٛد دستار، میانہِ بیٚنہِ ہُنٛد دستار، میانہِ بیٚنہِ ہُنٛد دُپٹہٕ، میانہِ کورِ ہُنٛد سکارف۔ آز ووٹ چھُ اَسہِ تَمی خٲطرٕ ترٛاوُن۔ سڑک، بجلی، پانی، کانٛہہ تہِ چیٖز بنہِ، مگر ییٚمہِ ساتہٕ عزت مۄکلیو، دُنہِچ کانٛہہ دولت چھُنہٕ سُہ تتھ مٔلۍ ہٮ۪کان أنِتھ۔ میانیو بیٚنیو، میانیو بُزرگو، میانیو اولادو، آز چھُنہٕ اَسہِ وٕچھُن کہِ مُبارک صٲب چھُ ییٖتیٛاہ ووٹو سۭتۍ زیٖنِتھ۔ اَسہِ چھُ کٲشرٮ۪ن اکثر گژھان، أسۍ دَپان، اَسہِ ہسا چھُ آغا صٲب زیٖنتھٕے، یُس تۄہہِ کینڈِڈیٹ چھُو یَتھ سرینگر کانسٹیچوئنسی، مگر پانہٕ چھُ روزان گرِ۔ مہربٲنی کٔرِتھ کٔرۍزیو، بہٕ آیَس صرف وٕنکیٚس یوٚتَتھ ووٹٕچ اپیل کرنہٕ خٲطرٕ، کیازِ تقریر وٲتِو تُہۍ 70 ؤری بوزان، تقریر تہِ چھِ واریاہ کران۔ بہٕ چھَس وٕنکیٚس لیڈر سُنٛد تقریر بوزناونہٕ خٲطرٕ، مگر پنٕنۍ کتھ چھَسو تۄہہِ تام واتناوان۔ بہٕ چھَس اننت ناگٕچ روزن واجیٚنۍ اور وٕنکیٚس چھَس سرینگر ڈسٹرکس انچارج تہِ۔ بہٕ آیَس اننت ناگ، ساوُتھ کشمیر یتھ ونان چھِ، ساوُتھ کشمیر الحمدللہ واریاہ خوٗبصوٗرت اکھ ڈسٹرکٹ چھُ اور ییٚتہِ تہِ چھَس روزن واجیٚنۍ، سرینگرٕ تہِ چھَس روزن واجیٚنۍ، مگر کوٚرمُت چھُم ساوُتھ کشمیرس منٛز۔ بہٕ آیسو تۄہہِ ساوُتھ کشمیر پٮ۪ٹھ اکھ گُزٲرِش کرنہٕ خٲطرٕ کہِ 7 بجہِ گژھِ نیرُن ووٹ ترٛاونہِ۔ اگر جوٚمِس منٛز گٔے 75% ووٹِنٛگ، مگر کٲشرٮ۪ن چھُ آز دیُن ہٲوِتھ، أسۍ گٔژھۍ 110% کرٕنۍ ووٹِنٛگ۔ تیٚلہِ چھِ أسۍ، آز چھُنہٕ اَسہِ ساسو ووٹو سۭتۍ زینراوُن اَسہِ پنُن کینڈِڈیٹ کینٛہہ۔ آز چھِ أسۍ لچھِ بدو ووٹو سۭتۍ زینراوُن پنٕنۍ کینڈِڈیٹن۔ آز گژھِ ہسٹری گژھٕنۍ بریکن کہِ کِتھ کٔنۍ زیننو سرینگرٕکیو پننیو کٲشرٮ۪و، پننیو میانہِ ماجیو، میانیو بیٚنیو، میانیو بُزرگو، میانیو نوجوانو۔ واریاہ چھِ دِلس زخم، ونُن چھُ واریاہ، مگر زبان چھِ بنٛد۔ تہٕ تتھ زخمس اگر اسہِ علاج چھُ کرُن، سُہ چھُ اسہِ پننہِ ووٹہٕ سۭتۍ کرُن۔ میٲنۍ چھِ یِہے اپیل کہِ تُہۍ نیٖرِو، 23مہِ چھُ ووٹنگ ہُنٛد دۄہ، تُہۍ نیٖرِو اور ہلکِس نشانس پٮ۪ٹھ چھُو تۄہہِ بٹن دباوُن اور آغا صٲب چھُو تۄہہِ بارِ اکثریت سۭتۍ کامیاب کرُن۔ وآخر دعوانا الحمد للہ رب العالمین۔ شکریہ شانیہ جی۔ وۄنۍ چھِ أسۍ دِوان دعوت صبیحہ قادر جی، یۄس اَسہِ پرووِجنل پریزیڈنٹ نیشنل کانفرنس، تِم کرن پننٮ۪ن خیالاتن سۭتۍ اَسہِ نوازن اَسہِ۔ صبیحہ جی۔ ناظرین کرام، زیادہ سے زیادہ شیئر کیجیے۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ییٚتٮ۪تھ سٲنۍ senior leader, constituency in-charge مبارک گل صاحب، ڈسٹرکٹ پریزیڈنٹ سرینگر پیر آفاق صاحب، ہمارے بہن کانگریس کی انچارج یہاں پہ آئی ہوئی ہماری مہمان ہیں شاہینہ جی، ہماری پریزیڈنٹ مہیلا ونگ کی کانگریس کی شمیمہ جی، امتیاز صاحب ڈسٹرکٹ پریزیڈنٹ، یونس گل صاحب ہمارے بلاک کے سیکرٹری اور یوتھ کے لیڈر، میری یہاں پہ پروونس کی لیڈیز، میرے یہاں تنظیم کے عہدیداران، طاہرہ جی، آمنہ جی، پھر ہماری یہاں پہ رقیہ جی اور نگینہ جی، جو ہماری آفس بیئررز ہیں، یہاں پہ تنظیم کے عہدیداران ہیں۔ بیٚیہِ ییٚتٮ۪تھ سٲری، ییٚتٮ۪تھ بٲے، بُزرگ، ماجہِ، بیٚنہِ، سارنٕے السلام علیکم۔ آز چھِ أسۍ عیدگاہ کانسٹِچُوَنسی منٛز آمٕتۍ تۄہہِ سۭتۍ کَتھ کرنہٕ خٲطرٕ۔ 13 مے، 13 مے چھُ سانہِ خٲطرٕ واریاہ، واریاہ ضروٗری دۄہ۔ ییٚمہِ دۄہ اَسہِ پَنٕنۍ اکثریت ہٲوِتھ چھُ ہاوُن دِلہِ ہِنٛدٮ۪ن کہِ کٔشیٖرِ منٛز اگر چھےٚ کانٛہہ جماعت، سۄ چھےٚ نیشنل کانفرنس تہٕ سٲری، صرف نیشنل کانفرنس۔ نیشنل کانفرنس چھِ میانٮ۪ن ماجن ہٕنٛز جماعت، میانٮ۪ن بیٚنٮ۪ن ہٕنٛز جماعت، باین ہٕنٛز جماعت، بُزرگن ہٕنٛز جماعت۔ دم چھُ گوٚمُت سارنٕے۔ اپنی اپنی رائے کمنٹ سیکشن میں ضرور دیجیے گا کہ آپ کی کیا رائے ہے کہ آپ کس جماعت کو، کس تنظیم کو ووٹ دینا چاہتے ہو۔ کمنٹ سیکشن میں ضرور بتا دیجیے۔ آپ لوگ کس کو ووٹ دینا چاہتے ہو، اپنی اپنی رائے کمنٹ سیکشن میں ضرور بتا دیجیے۔ مبارک گل صٲب چھُ ییٚتہِ تُہُنٛد لیڈر۔ یہِ چھُنہٕ أزیُک لیڈر، یہِ چھُ پرون لیڈر تۄہہِ، بیٚیہِ تُہُنٛد درد خواہ لیڈر، ییٚمۍ ہمیشہِ تُہُنٛد خیال چھُ تھوٚومُت۔ مگر وٕنکیٚس چھِ أمۍ سٕنٛدۍ اَتھٕ تہِ بنٛد وٕنکیٚس۔ یہِ چھُنہٕ وٕنکیٚس تُہنٛدٮ۪ن دادٮ۪ن ہٮ۪کان وٲتِتھ۔ تَتھ چھِ اَسہِ آز علاج کَرُن۔ اَسہِ چھُ نیشنل کانفرنس کامیاب کَرُن، تاکہِ اَسہِ گژھِ مُبارک گُل صٲب کامیاب۔ مُبارک گُل صٲب گژھِ کامیاب، عیٖدگاہ چھُ کامیاب، عیٖدگاہ سُنٛد یُس بُزرگ چھُ، تٔمِس دادٮ۪ن دوا گژھِ، ماجہِ بیٚنٮ۪ن دادٮ۪ن دوا گژھِ، سانٮ۪ن بچن دادٮ۪ن دوا گژھِ۔ آز چھُ وقت سٮ۪ٹھاہ خراب اَسہِ۔ تیُتھ خراب چھُ، آز چھُنہٕ بچن اَسہِ مستقبل، یہاں تک کہ پڑھائی ہٮ۪کن نہٕ تِم، ایڈمِشن چھُنہٕ تِمن سکوٗلن منٛز، کالجن منٛز مِلان۔ کالجن منٛز چھِ دپان، تۄہہِ چھُو لٲنہِ روزُن انٹرویو خٲطرٕ۔ تتہِ انٹرویوس منٛز چھُ امر سنگھ کالجس منٛز پاوان کٲشرٮ۪ن لڑکن، تتہِ چھِ نیٚبرِمٮ۪ن ییٚتہِ ایڈمِشن مِلان۔ وۄنۍ دیٖتو تُہۍ اتھ کتھِ جواب، ییٚلہِ نہٕ سانٮ۪ن بچن پرنس ایڈمِشن چھُ، نوکرین ہُنٛد چھُنہٕ خوابس منٛز اسہِ سونٛچُن۔ اگر نہٕ أسۍ پننٮ۪ن زنٛگن پٮ۪ٹھ آز کھڑا گژھو، پننہِ ووٹہٕ سۭتۍ سینٹرس دِمو جواب کہِ اسہِ ہسا چھُ ییٚتہِ صرف پنٕنۍ جماعت، سۄ گٔے نیشنل کانفرنس جماعت۔ اسہِ چھُ آز پارلیمنٹری کینڈِڈیٹ ییٚتہِ آغا روح اللہ صٲب، نیک سیٖرت، سٮ۪ٹھاہ شریٖف، اللہ تعالیٰ ہن سٮ۪ٹھاہ رُت کوٚرمُت۔ سُہ چھُنہٕ تعارُفُک محتاج کینٛہہ۔ آز چھُ تۄہہِ سیمی فاینل ییٚتہِ ماجو، بیٚنیو، بایو تہٕ بُزرگو۔ آز چھُ سیمی فاینل۔ آز گژھِ عیٖدگاہ دیُن ہٲوِتھ کہِ عیٖدگاہ نسا دِژ لیڈ نیشنل کانفرنسس انشاءاللہ الرحمن، تاکہِ مُبارک صٲب گژھِ پگاہ۔ اسہِ چھُنہٕ تتھ دوٚیِم راے گژھِ نہٕ آسٕنۍ کہِ مُبارک صٲب زینیا یا نہ زینیا۔ لیڈ گژھِ تِژھ آسٕنۍ، مُبارک صٲب گژھِ أزۍ زیٖنِتھ ہاوُن تُہنٛدِ وساطت سۭتۍ، تُہنٛدیو ووٹو ہٕنٛدِ وساطت سۭتۍ روح اللہ صٲب کامیاب کٔرِتھ۔ بہٕ چھَسو تۄہہِ بیٚیہِ اَکہِ لَٹہِ وَنان، تُہۍ کُنہِ طریٖقہٕ تۄہہِ کانٛہہ منٛز اَژِوٕ، غلط اِنسان یِن تۄہہِ تُہنٛدٮ۪ن صفن منٛز اَژِوٕ۔ ییٚتہِ چھِ واریاہ تنظیٖمہٕ، یِم سینٹرل گورنمنٹن چھِ ییٚتہِ اَسہِ ترٛٲومٕتۍ نیشنل کانفرنس پھٕٹراونہٕ خٲطرٕ۔ غرض تہٕ مقصد چھُکھ یُتُے، نیشنل کانفرنس گوٚژھ نہٕ کامیاب گژھُن۔ ییٚتہِ چھُ الطاف بُخٲری صٲب، ییٚتہِ چھُ سجاد لون صٲب، ییٚتہِ چھُ آزاد صٲب۔ تَمہِ علاوٕ تہِ چھُ، تُہۍ وٕچھِو تَتھ ووٹر بیلٹَس پٮ۪ٹھ، تَتہِ چھِ اِنڈِپٮ۪نٛڈٮ۪نٛٹ تُلمٕتۍ، آزاد تُلمٕتۍ، سٮ۪نٹر گورنمنٹَن اَمہِ موٗجوٗب کہِ نیشنل کانفرنسَس گژھن ٹُکرٕ گژھٕنۍ۔ اللہ تعالیٰ رٔچھِنۍ۔ أکِس گَرَس منٛز بانٛٹناوان ژۄن نفرَن ووٹَن، بوے أکِس سۭتۍ، بیٚنہِ أکِس سۭتۍ، موج أکِس سۭتۍ، بس۔ آز تھٲیزیو خیال، یِم سٲری جماعتہٕ یِم چھِ، یِم چھِ نیشنل کانفرنسس اَتہِ سارے شےٚ جماعتہٕ، ژور جماعتہٕ رلیمٕتۍ نیشنل کانفرنسس ہارناونہٕ خٲطرٕ، مگر أسۍ دِموکھ نہٕ پوشنہٕ کینٛہہ، أسۍ دِموکھ نہٕ پوشنہٕ کینٛہہ۔ اَسہِ چھِ ییٚتہِ صرف نیشنل کانفرنس تہٕ نیشنل کانفرنس۔ یِمنٕے چھِ وَنان ABCD team. ہٮ۪س تہٕ ہوش تھٲیزیو پننِس یتھ۔ بہٕ چھَس سٮ۪ٹھاہ تُہُنٛد شُکُر گُزار، تُہۍ آیوٕ ییٚتٮ۪تھ کَتھ بوزنہِ سٲنۍ، مگر تُہۍ چھِو باشعوٗر سٲری ییٚتٮ۪تھ بِہِتھ۔ عیٖد گاہٕکۍ باشعوٗر چھِو سٲری ییٚتٮ۪تھ عزت دار بِہِتھ۔ اَسہِ چھِ پوٗرٕ اُمید، انشاءاللہ الرحمن مُبارک صٲب دِیہِ اَسہِ تُہٕنٛدِ وساطتہٕ لیٖڈ۔ شُکریہ۔ صوفیہ جی یِن چھِ بڑٕ مشکوٗر حظ، یِمو نوٲز أسۍ پننیو کلامو سۭتۍ۔ وۄنۍ چھِ أسۍ دِوان دعوت حاجی جوجو فقیٖر صٲب حظ، بٹ صٲب، یِم کرن نعتِ شریٖف حظ پیش، مگر مۄختصرٕے کرن یِم۔ حاجی صٲب۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ لول نبی از باران خدا پانے، مدا کانی کران خدا پانے۔ لول نبی از باران خدا پانے، مدا کانی کران خدا پانے۔ طور پٮ۪ٹھ موسیٰ ہس دیُتُن دیٖدار، طور پٮ۪ٹھ موسیٰ ہس دیُتُن دیٖدار۔ ژالہا گژھ نِوان خدا پانے، ژالہا گژھ نِوان خدا پانے۔ لولہ نبی از باران خدا پانے، رہنما پیشوا نبی زانون، رہنما پیشوا نبی زانون۔ کیٛاہ ونان در قرآن خدا پانے، تی ونان در قرآن خدا پانے۔ لولہ نبی از باران خدا پانے، مدا خانی کران خدا پانے۔ یُس حظ آسہِ کران جنابن یاد، یُس حظ آسہِ کران جنابن یاد، تٔسۍ کران مغفرت خدا پانے، از کران مغفرت خدا پانے۔ لولہ نبی از باران خدا پانے، مدا خانی کران خدا پانے۔ یُس حظ آسہِ کران ختمِ مرسل، یُس حظ آسہِ کران ختمِ مرسل، تس مدینس نِوان خدا پانے، تس مدینس نِوان خدا پانے۔ ہا لولہ نبی از باران خدا پانے، مدا خانی کران خدا پانے۔ پروردگارا، یِم اَسہِ یِم نعتِ شریف پٔرۍ، یِم تھاو حظ قبوٗل۔ آز کرُن اَسہِ کشمیر آزاد۔ پروردگارا، آز دِ سانٮ۪ن رہنُماہن ییٚتہِ عزت، یِمن پتہٕ پتہٕ دِ اَسہِ تہِ عزت۔ پروردگارا، آز کر یہِ سون دعا قبوٗل۔ پروردگارا، بیٚیہِ کرُن اَسہِ ییٚمہِ کانسٹِچوٗنسی منٛز آیا روزن صٲب، مُبارک صٲب کامیاب۔ پروردگارا، کرُکھ کامیاب۔ السلام علیکم۔ اَمہِ برٛونٛہہ کہِ أسۍ دِمو وۄنۍ دعوت فیاض احمد، یِم دِن نعرٕ پانٛژھ 10، تاکہِ یُس اَسہِ یہِ سردی چھِ باسان، یہِ ژٔٹراوِ اَسہِ یہِ سردی نعرو سۭتۍ۔ فیاض صٲب۔ السلام علیکم۔ تمام ماجن بیٚنٮ۪ن، تمامن چھُس بہٕ پننہِ طرفہٕ سلام کران۔ مگر اکھ چیٖز چھُ مےٚ جوش ہاوُن، ییٚتٮ۪تھ کوٚر صبیحہ جی تہِ تمام لیڈرو کوٚر تقریر، یِمو ووٚن مُبارک صٲبُن کانسٹِچُنسی آسان گژھِ اَسہِ وٕچھِنۍ۔ انشاءاللہ الرحمن، یوٚتام خۄدایَس رسوٗل سُنٛد یژھُن چھُ، مُبارک صٲب چھُ آیَن تہِ وۄنۍ کامیاب۔ مگر أمِس دِمو أسۍ ہٲوِتھ، ییٚمہِ ساتہٕ تُہۍ پٔزۍ پٲٹھۍ اَتھٕ تھوٚد تُلِو زنانہٕ مرد، أسۍ دِمو تِمن ہٲوِتھ کہِ أسۍ چھا مُبارک صٲبَس سۭتۍ کِنہٕ کِہیٖنۍ نہٕ۔ نَرِ تُلۍزیو تھوٚد۔ آل جموں اینڈ کشمیر نیشنل کانفرنس۔ یہِ نہ حظ گوٚو نہٕ کِہیٖنۍ، بَڑِ پَہَن بَلاے لَگے۔ آل جموں اینڈ کشمیر نیشنل کانفرنس۔ کٔرِتھ کھڑا، تُلِو تھوٚد اَتھ شٲعری۔ جوش شٲعری، جوش، دُشمن چھُ پاوُن أسۍ۔ آز جموں اینڈ کشمیر نیشنل کانفرنس۔ دُشمن ہارِ، دُشمن ہارِ، دُشمن ہارِ۔ پاکستانی ڈاکٹر فاروق عبداللہ۔ ہے، تُہۍ نہ حض نرے تُلان، نہ چھِو تُہۍ چھِو بِہِتھٕے یوت۔ پنہِ پان حض، پنہِ پان۔ پاکستانی ڈاکٹر۔